اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ چھِ ترٛیٚیِمہِ جمٲژ باپتھ، ترٛیٚیِمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، ییٚمیُک موضوع چھُ ماحول تھاوو صاف۔ ماحول تھاوو صاف۔ سون أزیُک موضوع چھُ ماحول تھاوو صاف۔ پیج نمبر چھِ 41، یعنی کہِ 41۔ ژھٮ۪ٹھ، ژھۄٹھ، أنٛدۍ پوٚک ہۄژان۔ ٹاٹھیو بچو، اَصٕل پٲٹھۍ تھٲیِو کِتابہِ کُن دیان۔ صحت مند روزنہٕ باپتھ چھُ صاف ماحول ضروٗری۔ ماحول گوٚو أنٛدۍ پوٚک۔ سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب، ہوا، موسم تہٕ کُلۍ کٔٹۍ بہتر یِوان۔ ماحول ڈَنٛجہِ نہٕ روزنہٕ سۭتۍ چھُ واریاہ مسلہٕ پٲدٕ گژھان۔ ہوا تہٕ آب چھُ ناصاف گژھان، زٔمیٖنَس چھُنہٕ فصل بوان، گرمی چھُ ہُران، ماحولَس چھُ واریاہ دُشمَن۔ مثلاً، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ، اَمہِ سۭتۍ چھُ ہوا آلوٗدٕ گژھان۔ ٹاٹھیو بچو، ییٚلہِ أسۍ پَنُن ماحول تھاوو صاف، تیٚلی ہٮ۪کو أسۍ صحت مند روٗزِتھ، تیٚلی ہٮ۪کو أسۍ ہوا آلوٗدٕ نِش بٔچِتھ۔ ہوا تہِ چھُ آلوٗدٕ گژھان ماحول گنٛدٕ تھاونہٕ سۭتۍ۔ تہٕ خۄدا دِیِن معٲفی، خۄدا بچٲیِن، اِنسانَن منٛز چھُ بٮ۪مارِ زیادٕ وۄپدان، تیٚلہِ بٮ۪مار چھُ اِنسان گژھان، صحتَس پٮ۪ٹھ چھُ بُرٕ اثرات پٮ۪وان۔ ٹاٹھیو بچو، اس لیے پَزِ اَسہِ پَنُن ماحول پانہٕ صاف تھاوُن۔ صحت مند روزنہٕ باپتھ چھُ ماحول صاف تھاوُن واریاہ ضروٗری۔ تۄہہِ چھُو پَے ماحول کَتھ چھِ وَنان؟ ماحول گوٚو پَنُن أنٛدۍ پوٚک، سراونٛڈِنٛگٕس یَتھ انگریزی پٲٹھۍ چھِ وَنان، سراونٛڈِنٛگ، أنٛدۍ پوٚک۔ سٲنِس بدنَس منٛز چھُ، سٲنِس أنٛدۍ پٔکِس منٛز چھُ آب ہوا۔ کیٛازِ ییٚلہِ أسۍ آب ہوا صاف تھاوو، پَنُن أنٛدۍ پوٚک صاف تھاوو، تیٚلی ہٮ۪کو أسۍ اَصٕل پٲٹھۍ ٹھیٖک روٗزِتھ۔ ماحول ڈَنٛجہِ نہٕ روزنہٕ سۭتۍ چھُ واریاہ مسلہٕ پٲدٕ گژھان۔ اگر ہوا تہٕ آب ناصاف گژھِ، تیٚلہِ چھُ زٔمیٖنَس تہِ واتان نۄقصان تہٕ فصلَس تہِ واتان نۄقصان۔ گرمی ہٕنٛز حرارت چھُ ہُران، تَمہِ سۭتۍ چھُ ماحولَس پٮ۪ٹھ بُرٕ اثرات پٮ۪وان، اِنسانَن پٮ۪ٹھ بُرٕ اثرات پٮ۪وان۔ مثلاً، کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ۔ اگر کارخانَن، فیکٹری، کارخانہٕ گٔے فیکٹری، فیکٹری تہٕ بیٚیہِ گاڑٮ۪ن ہٕنٛدۍ دٕہہِ سۭتۍ تہِ چھُ ہوا آلوٗدٕ سَپدان، ییٚمہِ سۭتۍ اِنسانَن پٮ۪ٹھ بُرٕ اثرات، اِنسان سٕنٛدِس صحتَس پٮ۪ٹھ چھُ بُرٕ اثرات پٮ۪وان۔ اَمے سۭتۍ چھُ ہوا تہِ آلوٗدٕ گژھان۔ پالیٖتھیٖنَن تہٕ پلاسٹِک چیٖز۔ یِم پالیٖتھیٖن تہٕ پلاسٹِک چیٖز چھُ، اگر أسۍ یِم پالیٖتھیٖن پلاسٹِک چیٖز زٔمیٖنَس پٮ۪ٹھ ترٛاوو، یِم تہِ چھِنہٕ، نہ چھِ یِم گَلان، نہ چھِ یِم سڑان، بلکہِ چھِ یِمو سۭتۍ تہِ اِنسانَن، ہواہَس، زٔمیٖنَس پٮ۪ٹھ بُرٕ اثرات پٮ۪وان، آبَس پٮ۪ٹھ تہِ گژھان۔ آبَس منٛز اگر یِم چیٖز ترٛاووکھ، تَمہِ سۭتۍ تہِ چھُ آب آلوٗدٕ گژھان۔ یِم چیٖز چھِنہٕ گَلان تہٕ ہۄژان، یِمَن چھُ زٔمیٖنَس منٛز فصل بۄن دِوان۔ یِمَن ہُنٛد دٕہ چھُ خطرناک۔ کُلۍ ژَٹَن وٲلۍ، ماحول کِتھ صاف و صاف۔ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ کَرو کَم۔ پالیٖتھیٖنَن تہٕ پلاسٹِک چیٖزَن ہُنٛد استعمال۔ وۄنۍ کَرو أسۍ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُو۔ آب کَرو نہٕ ضایع، ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ، آب تھاوو صاف۔ وٕچھِو ٹاٹھیو بَچو، پالیٖتھیٖن تہٕ پلاسٹِک چیٖز تہِ چھِ خطرناک۔ یہِ چھُ اِنسان سُنٛد واریاہ دُشمَن، پالیٖتھیٖن تہٕ پلاسٹِک۔ یِم چیٖز چھَنہٕ گَلان یا یِم چیٖز چھَنہٕ ہۄژان، بلکہِ چھِ یِمو سۭتۍ زٔمیٖنَس منٛز فصل، یِم چھِنہٕ زٔمیٖنَس منٛز فصل دِوان وۄپدان کینٛہہ۔ یِم چھِ زٔمیٖنَس تہِ نۄقصان واتناوان تہٕ اِنسانَن تہِ نۄقصان واتناوان۔ کُلۍ ژَٹَن وٲلۍ۔ وٕچھِو ٹاٹھیو بَچو، اگر أسۍ کُلۍ ژَٹوکھ تہٕ کُلیو سۭتۍ چھُ سون ہوا روزان صاف۔ ماحول کِتھ پٲٹھۍ تھاوو أسۍ صاف؟ اَسہِ پَزِ نہٕ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دٕہ تھاوُن کینٛہہ، سُہ پَزِ اَسہِ بالکل کَم کَرُن۔ پالیٖتھیٖنَن تہٕ پلاسٹِکَن چیٖز، پالیٖتھیٖن تہٕ پلاسٹِک چیٖز پَزَن نہٕ اَسہِ استعمال کَرٕنۍ کینٛہہ۔ تہٕ بیٚیہِ پَزِ اَسہِ زیادٕ کھۄتہٕ زیادٕ کُلۍ رُوٕنۍ کَرٕنۍ، یعنی کہِ کُلۍ زیادٕ لاگٕنۍ، کیٛازِ تِمو سۭتۍ چھُ آب تہِ، ہوا روزان صاف تہٕ اِنسان تہِ روزان بالکل ٹھیٖک۔ آب کَرو نہٕ ضایع۔ اگر أسۍ آب کَرو ضایع، خۄدا بَچٲیِن، خۄدا بَچٲیِن، تَمہِ سۭتۍ چھُ عُمر ضایع گژھان۔ ژھۄٹھ تہٕ ژھٮ۪ٹھ دِمو نہٕ کۄلَن دٲرِتھ۔ اگر أسۍ ژھۄٹھ یا ژھٮ۪ٹھ دِمو کۄلَن دٲرِتھ، تَمہِ سۭتۍ گوٚو آب تہِ اولوٗد، اِنسان چیٚیہِ سُہ آب، پَتہٕ چھُ اِنسانَن منٛز واریاہ بٮ۪مارِ پٲدٕ سَپدان۔ تہٕ آب تھاوو أسۍ صاف۔ ٹاٹھیو بَچو، آز خٲطرٕ گوٚو بَس یُتُے۔ اِنشاء اللہ صُبحَس پَرو أسۍ اَمہِ برٛونٛہہ کُن۔